جناب، وٕنکیٚس بجے صبحٕچ 9 تہٕ آز چھُ اَسہِ ٲخری امتحان پننہِ ڈگری ہُنٛد، BSc MSc integrated physics. مےٚ سۭتۍ چھِ ساحل صٲب، باسط صٲب، ابرار صٲب تہٕ چاے بنٲوٕکھ لِپٹن، مگر اَمہِ پتہٕ آیہِ اَتھ منٛز ایڈِشن اکھ چیٖز کرنہٕ، سُہ گٔے کافی۔ کافی سیشے اکھ اکھ ترٛوو اَتھ منٛز ساروِیو، چوٗنٛکہِ ٲخری پیپر، نِندرٕ ٹھوٚل گژھِ نہٕ یِنۍ، کیٛازِ کٕہٕنۍ چھُنہٕ شۄنٛگمُت۔ تہٕ وَنُن چھُم یہِ، گٔے کافی۔ انگریز آسان چٮ۪وان کافی، تِم آسان چٮ۪وان کافی یٲژ، مگر کٲشُر، اَتھ گژھِ ژۄچہِ وٲر ہن آسٕنۍ سۭتۍ۔ کرسپی ژۄچہِ وور۔ پٮ۪ٹھٕ گٔیَس کافی دام ہنا۔ چوٗنٛکہِ میٛانہِ چایہِ چھُنہٕ کھنٛڈ آسان کِہیٖنۍ، تہٕ بہٕ چھُس اوٚکھ تہِ کران، اوہو، اَتھ چھُنہٕ ٹیسٹ، یہِ چھُ ٹیٚٹھ زہر ہِش۔ ساحل صٲب ہیٚکہِ ؤنِتھ اَمیُک رِوِو، یہِ کوٗتاہ ٹیٚٹھ آسان؟ واریاہ زیادٕ۔ اَتھ چھا یہِ نارمل نفر چٮ۪تھ؟ نہ۔ تَوَے چھِ ییٚتہِ سٲنِس روٗمَس منٛز ترٛٮ۪ن سٹیجَن منٛز یہِ بَنان چاے۔ گۄڈٕ مےٚ پھیران، تَتھ منٛز چھُنہٕ کھنٛڈ آسان، پَتہٕ گٔے ابرارٕنۍ، اَتھ منٛز چھِ تھوڑا کھنٛڈ آسان۔ پَتہٕ گٔے ساحل صٲبٕنۍ تہٕ باسط صٲبٕنۍ، اَتھ منٛز چھِ تھوڑا ہیوی۔ چوٗنٛکہِ کپوشنٕکۍ شِکار چھِ، تُہۍ وٕچھِو، ییٚلہِ یور آیے، یہِ کہِ یہِ ٲس ژَم، یَتھ اوس ماز تہِ یِوان۔ وۄنۍ چھِ ژَمٕے یٲژ یِوان، بیٚیہِ أڑِج بٔنہٕ۔ Fat level zero. Overall, it was a great journey with these guys.